السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ سون موضوع داج۔ اَسہِ چھُ لیکھُن داج عنوانَس پٮ۪ٹھ چھُ لیکھُن اَسہِ مضموٗن۔ یہِ داج گوٚو سُہ سامان یُس کوٗر خانٛدر کٔرِتھ کیٛاہ چھِ نِوان؟ سۭتۍ چھِ نِوان۔ اِنسٲنی زِندگی منٛز چھُ واقعات، وٲرِدات، خوشی، غم بیتر وٕچھِنۍ پٮ۪وان۔ زِندگی ہٕنٛز بقایا پاپرجٲیی خٲطرٕ چھُ اِنسانَس سماجَس لَرِ لوٚر پَکُن پٮ۪وان۔ سماجَس منٛز چھِ واریاہ قٕسمٕکۍ رِواج، یِم رسم رِواج چھِ اِنسانَس پنٛنہِ زِندگی سۭتۍ کُنہِ تہِ حالتَس منٛز منسوٗخ پٮ۪وان کَرٕنۍ۔ یہِ سوسایٹی منٛز روزنہٕ خٲطرٕ چھِ اِنسانَس یِم تہِ سۄ سماجَس منٛز رسم رِواج چھِ آسان، تِمَن سۭتۍ سۭتۍ چھُ پٮ۪وان اِنسانَس پَکُن، لَرِ لوٚر چھُ پٮ۪وان پَکُن، اَدٕ ہیٚکہِ اِنسان سوسایٹی منٛز روٗزِتھ۔ مگر واریاہ لوٗکھ چھِ یِم رسم، یِم رِواج یِم چھِ، یِم چھِ کیٛاہ بَناوان؟ یِم بَناوان چھِ بِدعت، یعنی ضروٗری، لٲزِم، ملزوٗم چھِ یِم بَناوان۔ یِمو بِدعتو منٛز چھُ اَکھ بِدعت یُس چھُ، سُہ چھُ داج تہِ۔ داج گوٚو سُہ سامان یُس خانٛدر کٔرِتھ کوٗر وٲرِو سۭتۍ چھِ نِوان۔ کیٛاہ چھِ نِوان؟ سۭتۍ چھِ نِوان۔ سماجِکۍ سرمایہ دار لوٗکھ چھِ پنٛنٮ۪ن کورٮ۪ن fridge, T V, washing machine بیتر داج کِنۍ سۭتۍ دِوان۔ یعنی کہِ بٔڑۍ لوٗکھ چھِ آسان، آسَن وٲلۍ لوٗکھ چھِ آسان، دیٛارٕ وٲلۍ لوٗکھ چھِ آسان، دیٛارٕ وٲلۍ مطلب گوٚو رۄپیہِ وٲلۍ لوٗکھ چھِ آسان، تِم چھِ پنٛنٮ۪ن کورٮ۪ن واریاہ کینٛہہ سۭتۍ دِوان، ییٚمہِ سۭتۍ أکِس غریٖب تہٕ لاچار کورِ ہٕنٛز زِندگی تباہ چھِ گژھان تہٕ تٔمۍ سٕنٛدٮ۪ن لاوٮ۪ن ارمانَن وۄمیزَن ہیوٚتُن لوٚرپار گژھُن۔ یعنی تٔمۍ سٕنٛدٮ۪ن لوٚرپار کیٛاہ چھِ گژھان؟ گژھان چھِ تٔمۍ سٕنٛدٮ۪ن ارمان یِم سٕنٛدۍ چھِ آسان، تٔمۍ سٕنٛدۍ یِم ڈِزایرٕز، خوٲہِش چھِ آسان تٔمۍ سٕنٛدۍ، تِم چھِ گژھان کیٛاہ؟ ضایع چھِ گژھان۔ سُہ گٔے دۄکھَن تہٕ دادٮ۪ن منٛز گیٖر۔ سُہ کیٛاہ چھِ گژھان؟ دۄکھَن دادٮ۪ن منٛز چھِ گژھان گیٖر۔ تٔمۍ سٕنٛدِ خٲطرٕ گوٚو یہِ دُنیا تنٛگ تہٕ ژھوٚٹ۔ کیٛاہ گوٚو؟ تنٛگ تہٕ ژھوٚٹ گوٚو تٔمۍ سُنٛد دُنیا۔ سُہ آے تنٛگی منٛز ہٮ۪نہٕ۔ کَتھ منٛز آے ہٮ۪نہٕ؟ تنٛگی منٛز آے ہٮ۪نہٕ۔ مُشکہٕ وٕنۍ یِم، مُشکہٕ وٕنۍ چَمَن۔ یہِ چَمَن، چَمَن بَنیٛاے تٔمۍ سٕنٛدِ خٲطرٕ جہنم زار تہٕ جوٲنی گٔیَس ضایع۔ یعنی کیٛاہ؟ یِم پھَلوٕنۍ یِم، یہِ اوٚنٛد پوٚک یُس چھُ آسان، یُس یہِ پھَلوُن اوٚنٛد پوٚک چھُ آسان، یُس دُنیا چھُ آسان، یہِ کیٛاہ چھُ بَنان تٔمۍ سٕنٛدِ خٲطرٕ؟ واریاہ ژھوٚٹ بَنان چھُ تٔمۍ سٕنٛدِ خٲطرٕ۔ سُہ چھُ لاچار، بے بَس، مجبوٗر گژھان۔ تہٕ یِم چَمَن کیٛاہ چھِ بَنان؟ یِم مُشکہٕ، یہِ کیٛاہ چھِ بَنان تٔمۍ سٕنٛدِ خٲطرٕ؟ یہِ جہنم بَنان زِندگی تٔمۍ سٕنٛدِ خٲطرٕ۔ تہٕ تٔمۍ سٕنٛز سورُے جوٲنی کیٛاہ چھِ گژھان؟ ضایع گژھان۔ مطلب چھُ صاف تہٕ ٹاکار زِ یُس تہِ داج ہیٚکہِ نہٕ أنِتھ، سُہ چھُ مجبوٗر تہٕ لاچار گٔژھِتھ دٔریاوَس وۄٹھ لایان یا نارَس منٛز پان زالان، یا زَہر کھٮ۪وان، یا پھاسہِ کھالان، پان کھالان، یا خودکُشی کَران۔ گویا کَتھ چھِ صاف، یُس تہِ کوٗر داج ہیٚکہِ نہٕ أنِتھ کینٛہہ، تٔمِس چھِ پَتہٕ وٲرِو گَرِ پَم دِوان، اور پَم دِنہٕ کہِ سُہ چھُ ژٲلِتھ کٔرِتھ یوٗتاہ سُہ برداش کَران چھُ، اور برداش ییٚلہِ نٮ۪بَر چھِ گژھان، حد چھِ نٮ۪بَر گژھان، سُہ چھُ پَنُن پان، پنٛنہِ زِندگی ہُنٛد کیٛاہ کَران؟ خٲتمہٕ کَران۔ دٔریاوَس وۄٹھ لایان، زَہر کھٮ۪وان، خودکُشی کَران، پھاسہِ کھالان پان، نارَس وۄٹھ دِوان۔ لہذا چھُ أزکِس نوجوان طبقس وٕنکیٚنَس برٛونٛہہ کُن یِنٕچ ضروٗرت، یُتھ سماجس منٛز اَمہِ بدعتہٕ نِش دوٗر کرنہٕ خٲطرٕ اکھ اہم رول ادا ہیٚکہِ کٔرِتھ۔ یعنی کہِ وٕنکیٚنَس چھُنہٕ نوجوان سٕے یوت کینٛہہ، بلکہِ پرٛٮ۪تھ کٲنٛسہِ، چاہے سُہ لۄکُٹ چھُ، بوٚڑ چھُ، چاہے سُہ زٔنۍ چھِ یا مرد چھِ، پرٛٮ۪تھ کٲنٛسہِ چھِ یِم داجِکۍ یِم بدعات چھِ، یِم داجِکۍ یِم مُضِر اثرات یِم چھِ، یِم سماجس سٲنِس پٮ۪ٹھ پٮ۪وان چھِ، اَمہِ نِش لوٗکھ زٲنۍ یاب کَرٕنۍ، اَمہِ نِش لوٗکھ کیٛاہ کَرٕنۍ؟ خبردار کَرٕنۍ کہِ اَمہِ سۭتۍ کٕم کٕم بُرٕ اثرات چھِ سانہِ زِندگی پٮ۪ٹھ پٮ۪وان۔ یہِ چھُنہٕ غریٖب سٕنٛزِ زِندگی پٮ۪ٹھ تہِ پٮ۪وان کینٛہہ، بلکہِ چھُ یہِ أکِس أمیٖر سٕنٛزِ زِندگی پٮ۪ٹھ تہِ پٮ۪وان۔ ہرگاہ تٔمِس، مطلب، تٔمِس چھُنہٕ اَتھِ یِوان کِہیٖنۍ، مگر تٔمۍ سٕنٛزِ زِندگی پٮ۪ٹھ چھُ کُنہِ نَتہٕ کُنہِ طریٖقہٕ وار گژھان۔ تٔمۍ سٕنٛزِ زِندگی پٮ۪ٹھ چھُ کُنہِ نَتہٕ کُنہِ طریٖقہٕ کیٛاہ گژھان؟ مُبتلا گژھان کُنہِ نَتہٕ کُنہِ غمَس منٛز، کُنہِ نَتہٕ کُنہِ پریشٲنی منٛز چھُ گژھان سُہ تہِ مُبتلا۔ اَتھِ چھُنہٕ یِوان کِہیٖنۍ مگر۔ لہذا چھُ اَسہِ ساروِیَن وٕنکیٚنَس اَمہِ خٲطرٕ واریاہ ضروٗری اَکھ اہم رول ادا کَرُن، اَکھ اہم قدم تُلُن، یُتھ زَن کہِ یہِ بدعت، یُتھ زَن یہِ غٲر ضروٗری بدعت، یُتھ زَن یہِ، مطلب، زَہر اَکھ، وایرَس اَکھ یُس چھُ سٲنِس سماجَس وٕنکیٚنَس اَکھ لٲزِم چیٖز اَکھ بَنیومُت، تاکہِ یہِ گژھِ ختم۔ ساروِیَن چھِ بیدار گژھنٕچ ضروٗرت۔ ساروِیَن چھُ یِم سٲنِس طبقَس منٛز، سٲنِس سماجَس منٛز، سٲنِس أنٛدۍ پٔکِس منٛز، یِم تہِ غریٖب چھِ، یِم تہِ لاچار چھِ، تِہنٛدِ خٲطرٕ کیٛاہ چھِ کَرٕنۍ کٲم؟ تِہنٛدِ خٲطرٕ چھُ تِہُنٛد تہِ سونٛچُن، تِہنٛزِ زِندگی ہُنٛد سونٛچُن، تِہنٛدِ یِنہٕ واجہِ زِندگی ہُنٛد چھُ سونٛچُن، تاکہِ تِہنٛز زِندگی کیٛاہ بَنہِ؟ خۄش تہٕ خۄشحال بَنہِ۔